ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ شیٚیِمہِ جمٲژ ہٕنٛدِ کٲشرِ کِتابہِ ہُنٛد سبق چھِ أسۍ پران شال۔ شال، یُس شال سانہِ کٔشیٖرِ ہٕنٛز پرزنتھ چھِ، یُس سانہِ کٔشیٖرِ پتھ وتہِ سانہِ کٔشیٖرِ ہٕنٛدٮ۪ن لُکن وۄزکُک اکھ بوٚڑ ذٔریعہٕ اوس۔ تہٕ امہِ شالٕچ سۭتۍ ٲس اکھ خصوٗصی پہچان درٛۄس دُنیاہَس منٛز سانٮ۪ن کٲشرٮ۪ن۔ سٮ۪ٹھاہ محنتہٕ سان ٲسۍ یِم یہِ شال بَناوان۔ اَتھ شالَس یَتھ قٕسٕم، اَکھ گوٚو عام شال، بیٛاکھ گوٚو خاص شال، گوٚو کٲنۍ شال، یَتھ زٕ قٕسٕم چھِ، یُس ترٛپھلہِ تہٕ کِلہِ پھمبَس بَناونہٕ یِوان چھُ یا وَنوس پشمیٖنَس بَناونہٕ چھُ۔ بہٕ پَرٕ أزیُک سبق۔ اُمید چھم کہِ تُہۍ دِیِو سبقَس کُن پوٗرٕ توجہ۔ یِمَن ژھاوجٮ۪ن چھُ والَن تَل ژَمہِ سۭتۍ لٲرِتھ نرم ییر آسان، یَتھ کِلہِ پھمب تہِ وَنان چھِ تہٕ پشمیٖنہٕ تہِ۔ کِلہِ پھمب چھُ ژھاوجہِ گردٕنۍ تہٕ یِڈ ہٕنٛدٮ۪ن والَن تَل آسان۔ کِلۍ ژھاوٕج چھےٚ ؤرۍیَس منٛز صرف اَکہِ پھِرِ نٮ۪تنہٕ یِوان۔ نٮ۪تنہٕ وِزِ چھِ کِلۍ پھمبَس سۭتۍ زیٖٹھۍ وال تہِ رَلہٕ گژھان، ییٚمہِ کِنۍ اَتھ ژٲر کَرٕنۍ پٮ۪وان چھےٚ۔ یہِ چھےٚ سٮ۪ٹھاہ صبر آزما کٲم، یُس یَسلہٕ پٲٹھۍ زنانہٕ کران چھےٚ۔ یعنی ییٚلہِ أسۍ وٕچھان چھِ، یِم کِلۍ پھمبچہِ ژھاوجہِ آسان چھِ، یِم چھِ لداخَس منٛز رچھنہٕ یِوان، تہٕ یِمَن چھُ ژَمہِ پٮ۪ٹھ یہِ آسان، یِم وال پیٚٹھۍ کِنۍ جَتھ آسان، اَتھ جَتھ تٔلۍ چھُ یہِ ژَمہِ سۭتۍ یہِ لٲرِتھ آسان، یہِ نرم پھمب، یَتھ أسۍ کِلۍ پھمب وَنان چھِ یا پشمیٖن وَنان چھِ۔ تہٕ یہِ چھُ یِمَن گردٕنۍ تہٕ بیٚیہِ یِڈ آسان لٲرِتھ۔ اَتھ یُس پیٚٹھِم یُس جَتھ آسان چھُ، وال آسان چھِ، تَتھ تَل آسان ژَمہِ سۭتۍ۔ تہٕ کِلۍ ژھاوجہِ چھِ صرف ؤرِیَس منٛز اَکہِ لَٹہِ نٮ۪تنہٕ یِوان، یعنی اَکے لَٹہِ چھُ یِمَن نِش یہِ کِلۍ پھمب یا پشمیٖنہٕ حٲصِل گژھان۔ تہٕ ییٚلہِ یہِ نٮ۪تنہٕ یِوان چھُ، اَتھ ژٲر کرنہٕ خٲطرٕ، اَتھ چھِ وال آسان سۭتۍ، اَتھ چھِ سٮ۪ٹھاہ مُشکِل سان، سٮ۪ٹھاہ ہٮ۪سہٕ سان، سٮ۪ٹھاہ محنتہٕ سان پٮ۪وان یِم وال الگ کَرٕنۍ، یۄس سانہِ یِم زنانہٕ اکثر کران چھِ۔ تہٕ یہِ کٲم چھِ سٮ۪ٹھاہ صبر آزما، یعنی صبرٕ سان، بَڑٕ آرام سان، بَڑٕ صبرٕ سان چھِ پٮ۪وان یہِ پشمیٖن یِمو والو نِش الگ کرُن تہٕ صاف کرُن، یُس پتہٕ کامہِ لگان چھُ۔ یہِ اوس أزیُک سبق۔ اُمید چھِ کہِ پرنَس سۭتۍ سۭتۍ دِیِو لیکھنَس کُن تہِ توجہ۔ والسلام۔